اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ دوستو، ؤلِو وٕچھو گۄڈٕ یہِ ویٖڈیو کِلِپ، یُس سٮ۪ٹھاہ وایرل چھُ وٕنکیٚنَس سوشل میٖڈیاہَس پٮ۪ٹھ۔ ؤلِو اَتھ پٮ۪ٹھ ترٛاوو اَکھ نظر۔ یِم 59 کرور کٔشیٖرِ منٛز از غفلہٕ گٔے چِنَے ہٕنٛدۍ أکۍ نفرن۔ یہِ کیٛاہ اوس؟ بہٕ چھُس دَپان، بایا، یہِ چھُ ژےٚ سزا خۄداے سٕنٛدِ طرفہٕ۔ یہِ ٲس نہ زہرچہِ شکل۔ یہِ ٲس نہ زہرچہِ شکل۔ یتھ زہر گِنٛدنس دیٖنن ممانعت کر۔ ژےٚ دوٚپُتھ خۄدایس، دوٚپُکھ نہٕ نعوذ باللہ میانہِ خٲطرٕ خٲر ژھانٛڈُن کِہیٖنۍ، دیُن کِہیٖنۍ، رِزق سوزُن کِہیٖنۍ۔ بہٕ کرٕ وۄنۍ اتھ زہرس منٛز رۄپیہِ اِنویسٹ، بہٕ بنہٕ کرور پٔتۍ۔ اتھ دیُت نَے سزا پروردگارن، نہ خدا ہی ملا نہ وصالِ صنم، نہ میوٗلُے خۄدہٕے، نہ میجے رۄپیے، نہ بنیاو کرور پتی، نہ میوٗلُے جناب محمد عربی صلی اللہ علیہ وسلم۔ اوے چھُ دیٖن اسلامن پریفر کوٚرمُت۔ مسلمان گژھِ نہٕ آیڈل آسُن کِہیٖنۍ۔ آیڈل دٔپِتھ بیکار۔ An idle man's mind is devil's workshop. یہِ گژھِ نہٕ بیکار آسُن۔ أمِس دوٚپُن، "ژٕ کر تجارت۔" ییٚمۍ جوانن 10 لچھ اتھ زہرس منٛز خرچٲے، پوٚز ؤنۍ زِ، اگر یہِ 10 لچھن لۄکٕٹ مۄکٕٹ بزنس کرِ ہے سٹارٹ، وۄنۍ کمہِ آیہِ گژھٮ۪س رٲضۍ خۄدا تہٕ خۄداے سُنٛد رسوٗل؟ مُلٲزمس چھُ اکوے رزقُک دروازٕ، تٲجرس آیہِ فرماونہٕ 99 دروازٕ۔ کۭتیاہ؟ کتھ کر بڑِ، کۭتیاہ؟ وۄنۍ ما ودٕ بایا، کر توبہٕ، توبہٕ کر۔ اگر زہرس منٛز کھیانووُتھ مال، توبہٕ کر، کیازِ گۄڈٕ کوٚرتھن ناراض خۄدا، گۄڈٕ کوٚرتھن ناراض محمد رسول اللہ۔ امہِ پتہٕ کر توبہٕ، دوٚپُس، پروردگارا، مےٚ گٔیے غلط فہمی، اتھ سکیٖم منٛز بنہٕ بہٕ کرور پٔتۍ، مےٚ میلہِ رزق، مگر پٔزۍ پٲٹھۍ چھُکھ ژٕے، واللہ۔ دوستو، تۄہہِ آسیو وٕچھمٕژ یہِ ویٖڈیو کِلِپ وۄنۍ، تہٕ اُمید چھےٚ تۄہہِ آسیو یہِ پسنٛد آمٕژ، تہٕ بیٚیہِ آسیو سۭتۍ سۭتۍ تۄہہِ اَتھ منٛز کینٛہہ نصیحت کٔرمٕژ حٲصِل۔ تۄہہِ وٕچھِو کیٛاہ ووٚن مولانا ڈاکٹر تجمل قادری صٲبن، تہٕ انشاءاللہ کرو أسۍ اتھ پٮ۪ٹھ دۄہ کھۄتہٕ دۄہ عمل۔ وۄنۍ کرو نہٕ أسۍ انشاءاللہ امہِ قٕسمٕچ کانٛہہ تہِ غلطی۔ باقٕے شُکریہ۔ السلام علیکم۔